باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو گوٚبرو۔ کلاس 7، سبجیکٹ کشمیری، ڈیٹ 19/9/2020۔ ٹاپک واریاہ زُوی، یعنی لِوِنٛگس۔ وارٕ تھٲیزیو خیال، ناوٕتۍ چھِ صرف مذکر رٔنٛگۍ ورتاونہٕ یِوان۔ سمجھ چھُوا یِوان؟ یہِ چھُ گرٛیمر۔ واریاہ زُوی، لِوِنٛگس۔ لِوِنٛگ گوٚو مطلب جاندار۔ ناوٕتۍ، یعنی یِہِنٛدۍ ناو چھِ صرف مذکر رنٛگہٕ، یعنی یِم چھِ یِوان مذکر رنٛگہٕ ورتاونہٕ۔ یعنی مذکر گوٚو یِتھ پٲٹھۍ أسۍ نر نہٕ مادٕ وَنان چھِ۔ سمجھ چھُوا یِوان؟ کٕنک، یہِ چھُ مذکر۔ سٔرٕپ، مذکر۔ موہ، مذکر۔ پوشہٕ نیوٗل، بوٚمبُر، کۄکُر، ہاکھ، وانٛگُن تہِ چھُ مذکر۔ مرژٕوانٛگُن تہِ چھُ مذکر۔ ٹنٛگ تہِ چھُ مذکر۔ دِودار، مذکر۔ ٲر، مذکر۔ ژوٗنٛٹھ، پھرٛس، لٲر، گاسہٕ، دانہِ تہِ چھُ مذکر۔ تِلہٕ گۄگُل تہِ چھُ مذکر۔ اَمبُر۔ بیٚیہِ کیٛاہ سا چھُ؟ سنتر تہِ۔ بیٚیہِ تہِ چھُس کینٛہہ۔ تہٕ لہذا یہِ تھٲیِو تُہۍ پوٗرٕ ذہنَس منٛز، مذکر کیٛاہ کیٛاہ گوٚو۔ سمجھ چھُوا یِوان؟